رینبو وٕچھتھٕے پیٚیہِ مےٚ پنٕنۍ بچپنٕکۍ دۄہ یاد، ییٚلہِ رینبو نیٖرتھٕے شُرۍ ٲسۍ شورٕ شَر تُلان، رم رم بدرٕنۍ دوٗنیے، سیٚس میٖنۍ نِتن توٗریے، ویٚس میٖنۍ انتن یوٗریے۔ روٗدٕ شرٛانہِ پتہٕ کوٚرُن اچانک تاپھ تہٕ آسمانن ترٛوو گاہ ہیوٗ۔ مےٚ پیٚیہِ نظر تہٕ اَتہِ وٕچھِم سترنگی کھٔژمٕژ۔ دِل گوم سٮ۪ٹھاہ خۄش، واریاہ کٲلۍ وٕچھِم آز۔ پرٛٮ۪تھ اکھ چیٖز چھُ دُنیاہُک خۄداے سٕنٛدِ آسنُک دعویٰ کران تہٕ گوٲہی چھُ دِوان کہِ خۄداوندِ کریٖم چھُ سٮ۪ٹھاہ عظمت وول، قۄدرت وول۔ سبحان اللہ، الحمدللہ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اَسہِ چھِ وۄمید زِ تُہۍ سٲری ٲسِو بصحت سلامت۔ اللہ تعالیٰ تھٲیِن تۄہہِ تہِ اَسہِ پنٛنِس حفظ امانَس منٛز۔ ذایقہ آز کشمیٖری کِچنَس منٛز چھِ اَسہِ آز اَلہٕ کانٛجہِ رَننہِ۔ اَمہِ باپَتھ اَنہِ مےٚ پنٛنہِ وارِ منٛز لَوِ لَوِ اَلہٕ کانٛجہِ تہٕ وۄنۍ چھَس بہٕ یِمہٕ صاف کران۔ صاف کرنہٕ پتہٕ کڑٕ بہٕ وۄنۍ یِمن چھکہٕ ہن۔ چھکہٕ ہن اکھ زٕ کٔڑِتھ تھاوٕ بہٕ یِمہٕ ٹوٗکرِ منٛز پشپاونہِ۔ وۄنۍ زالہٕ بہٕ اوٚکژٲرِس ہٕر۔ بسم اللہ الرحمن الرحیم۔ اوٚکژٲرِس پٮ۪ٹھ چھِ مےٚ تھٲومٕژ تٲو تہٕ وۄنۍ ترٛاوٕ بہٕ تاوِ تیٖل۔ پرٛانہٕ کُج اکھ چھِ مےٚ کترٲوِتھ، یہِ ترٛاوٕ بہٕ اَتھ تیٖلَس پٮ۪ٹھ۔ یہِ کَرَن بہٕ تھوڑا سا فرٛاے۔ وۄنۍ ترٛاوَکھ بہٕ یِم اَلہٕ کانٛجہِ تایہِ منٛز۔ اَلہٕ کانٛجَن ہُنٛد ژیوٚٹ چھُ بَڑٕ سٕپیشَل گژھان۔ وۄنۍ ترٛوو مےٚ یِمَن نُنہٕ چمچہٕ کھنٛڈ۔ یِمَن چھِ مےٚ کھلنہٕ اَکھ زٕ دِنہِ تہٕ پَتہٕ چھُ مےٚ یِمَن ٹھانٛڈ تھاوُن دِتھ۔ 2-3 مِنٹَن چھُ مےٚ یِمَن دَم دیُن۔ 2-3 مِنٹہٕ پَتہٕ تُل مےٚ تاوِ ٹھانٛڈ تھوٚد۔ اَلہٕ کانٛجَن چھُ رَس ہیوٗ درٛامُت۔ یِمَن دِمہٕ بہٕ کھلنہٕ زٕ ترٛےٚ تہٕ اَمہِ پَتہٕ ترٛاوٕ بہٕ یِمَن وۄنۍ مصالہٕ۔ گرم مصالہٕ ترٛوو مےٚ 1 چمچہٕ، بٲدیان ترٛوو مےٚ 1 چمچہٕ، لیٚدرِ رَژھِ ہنا اَکھ ترٛٲومَس کَمٕے، مرژٕوانٛگُن ترٛووُم بٔرِتھ چمچہٕ۔ وۄنۍ دِمہٕ بہٕ یِمَن کھلَن کھلَن، تاکہِ اَلہٕ کانٛجَن لَگہِ پوٗرٕ تٔلیُن۔ اَمہِ پَتہٕ چھِ مےٚ اَتھ رَس چونٛچہِ اَکھ زٕ ترٛاوٕنۍ تہٕ تَتھ منٛز چھُ مےٚ اَتھ پاکھ دیُن۔ وۄنۍ تھاوٕ بہٕ تاوِ ٹھان دِتھ، ییٖتِس کالَس اَتھ یہِ رَسَن شرٛوپہِ تہٕ یِم اَلہٕ کانجہِ سٮ۪نَن اَصٕل پٲٹھۍ۔ کینٛہہ مِنٹہٕ پَتہٕ تُل مےٚ وۄنۍ تاوِ ٹھان تھوٚد۔ اَلہٕ کانجَن چھِ رَس ژَمیومُت۔ وۄنۍ چھِ مےٚ یِمَن ٹماٹر پیوٗری ترٛاوٕنۍ۔ 2 چمچہٕ ترٛاوٕ بہٕ اَتھ ٹماٹر پیوٗری۔ یہِ چھِ سُے ٹماٹر پیوٗری، ییٚمِچ مےٚ ویٖڈیو چنلہِ پٮ۪ٹھ اپلوڈ کٔر۔ یہِ ٹماٹر پیوٗری ہٮ۪کون أسۍ کُنہِ تہِ سِنِس منٛز استعمال کٔرِتھ، اَمہِ سۭتۍ چھُ سیُن بَڑٕ مَزٕدار گژھان۔ وۄنۍ وٕچھٕ بہٕ اَتھ نوٗن۔ نوٗن تہِ چھُ گوٚمُت برابر، ٹیسٹ تہِ چھُ گوٚمُت زبردست۔ وۄنۍ دِمہٕ بہٕ اَتھ کھلنہٕ زٕ ژور تہٕ تٲو والَن بہٕ گَگہٕ پٮ۪ٹھٕ بۄن۔ اَلہٕ کانجہِ چھِ تیار۔ وۄنۍ ہٮ۪کو أسۍ یہِ سیُن بَتَس سۭتۍ یا ژۄچہِ سۭتۍ کھٮ۪تھ۔ اگر تۄہہِ سٲنۍ أزِچ ویٖڈیو ٹارِ کھٔژ، ویٖڈیو کٔرۍتون لایک تہٕ شیئر۔ یِم سانہِ چنلہِ پٮ۪ٹھ نٔے آسَن، تِم کٔرۍتن چنل سبسکرایب۔ نٔیِس ویٖڈیوَس منٛز یِمو تُہنٛدِ باپتھ نٔو ڈٲلۍ ہٮ۪تھ۔ توٚتام تُہۍ تہٕ أسۍ اللہ تعالیٰ ہَس حوالہٕ۔ اللہ نگہبان۔